أسۍ چھِ تمام مُسلمانن، تمام اطراف کٮ۪ن مُسلمانن یہِ گُزٲرِش کران، تُہۍ چھِو وٕچھان ییٚمہِ مسجد شریٖفٕچ حالات۔ تُہۍ چھِو وٕچھان ییٚمہِ مسجد شریٖفٕچ حالات۔ تُہۍ وٕچھِو، پالتھیٖن چھِ یَتھ مسجد شریٖفس چوہرُس کٔرِتھ۔ بہٕ ییٚلہِ آز برونٛہہ 2 ؤری یَتھ مسجد شریٖفس منٛز آوُس، تَمہِ ساتہٕ تہِ ٲس یَتھ مسجد شریٖفس یِہوٚے حالت۔ چھتہٕ بدل چھُ ترٛپال یَتھ مسجد شریٖفس تھٲیِتھ۔ مےٚ چھُ سُہ منظر پٮ۪وان یاد، ییٚمہِ ساتہٕ مسجد نبوی یُک تعمیٖر کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، چھت اوس یَلَے آسان۔ ییٚلہِ بٲرِش ٲس پٮ۪وان، سۄ ٲس سیٚدِ سیوٚد مسجد نبوی کِس صحنس منٛز پٮ۪وان، اور مسجد نبوی یُک صحن اوس اوٚدُر گژھان۔ یَتھ چھُ ترٛپال یَتھ مسجد دِتھ، چوہرس چھُ ترٛپال، دیوارو بدلہٕ چھُ ترٛپال، چھتہٕ بدلہٕ چھُ ترٛپال۔ مےٚ چھُ اُمید یِمن مُسلمانن تام سٲنۍ یہِ کمزور ناد واتہِ۔ بہٕ چھُس پُر اُمید تِم کرن معاونت یَتھ مسجد شریٖفس۔ اللہ تعالیٰ تھٲینو سارنٕے آباد، اللہ تعالیٰ کٔرِنو سارنٕے حفاظت۔ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ تُہُنٛد شُکریہ ادا کٔرِتھ؟ کِتھ پٲٹھۍ تُلہٕ بہٕ پنُن یہِ ہلم تھوٚد تُہُنٛد شُکریہ ادا کرٕ؟ قلیٖل آسنہٕ باوجوٗد یَتھ جماعتس منٛز گٔے اَسہِ تقریٖباً 70,000 قریٖب رقم اَسہِ ییٚتھۍ مجلِس منٛز جمع۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل، الحمدللہ۔ بہٕ چھُس مزیٖد توقع تھاوان ییٚتہِ کٮ۪ن مُسلمانن پٮ۪ٹھ، ماجن ہمشیرن پٮ۪ٹھ، ہلم دٲرِتھ پننٮ۪ن ماجن ہمشیرن گُزٲرِش کران، یِتھ پٲٹھۍ تُہنٛدٮ۪ن خاندارن چھُ جنت ضروٗرت، اولادن چھُ جنت ضروٗرت، ماجو ہمشیرو تۄہہِ تہِ چھُ جنت زینُن۔ پننہِ جنتُک کٔرِو سامان۔ اللہ تعالیٰ ییٚمِس ماجہِ ہمشیرس یہِ توفیٖق دی، کانٛہہ یی دُرٕ جوڑ ہٮ۪تھ، کانٛہہ یی وٲج ہٮ۪تھ، کانٛہہ یی بدل کانٛہہ سۄنہٕ وَس ہٮ۪تھ، ییٚمِس اللہ تعالیٰ یِتھ پٲٹھۍ توفیٖق دِیہِ۔ أسۍ چھِ ییٚتھۍ مجلِس منٛز وُنہِ موٗجوٗد، یِمن ماجن ہمشیرن تام سون یہِ آلو آسہِ واتان، تِم کرن مسجد شریٖفس تعاوُن۔ اللہ تعالیٰ کٔرِن میانٮ۪ن ماجن تہِ حفاظت، میانٮ۪ن بیٚنٮ۪ن حفاظت۔ اللہ تعالیٰ تھٲیِن میانٮ۪ن ماجن تہٕ ہمشیرن پننِس حفظ و امانس اندر۔ ماجو، تُہُنٛد تہِ چھُ اہم کردار یہِ مسجد تعمیٖر کرنس اندر۔ بہٕ چھُس پُر اُمید انشاءاللہ ییٚلہِ قریب الوقتس منٛز ییٚتہِ پروگرام آسہِ، تَمہِ ساتہٕ گژھو أسۍ مسجد شریٖفس اندر، نٔیِس مسجد شریٖفس منٛز سُہ پروگرام کرٕنۍ۔ تَمہِ ساتہٕ گٔژھ نہٕ مسجد یہِ حالت آسٕنۍ کینٛہہ۔ مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، مےٚ چھِ یَتھ مسجد کُن وٕچھِتھ کرٛہنہٕ مازس شرٛاکھ زن وسان۔ بہٕ چھُس دَپان، یہِ مسجد گٔژھ اَسہِ آسٕنۍ تعمیٖر۔ یِم پالتھیٖن چھُس یَتھ مسجد وٕچھان، سٮ۪ٹھاہ چھُس مغموم گژھان، دِل چھُم مایوٗس گژھان۔ یہِ مسجد کرہون جلد تعمیٖر۔ تمام لوٗکن گُزٲرِش، تِم کرن مسجد تعاوُن، مسجد ہُنٛد اکاؤنٹ نمبر کرن یِم ویڈیوس پٮ۪ٹھ شیئر، یِم اَسہِ اَمہِ ورٲے تہِ آن لاین اَسہِ معاونت کرن۔ رۄب تھٲوِ تِمن تہِ پننِس حفاظتس اندر۔ رۄبا، یہِ مجلس کرُن آباد، سٲنۍ ذمہ دار کرُکھ آباد۔